چھِ مثال موٗجوٗب، مےٚ چھُ ریکارڈ تھوٚومُت کٔرِتھ۔ ڈاکٹر اسرارن پوٚر پیٖس ٹی وی یَس پٮ۪ٹھ مولانا روٗم سُنٛد شعر۔ سُہ شعر کیٛاہ پوٚرُن؟ دوٚپُن، مولانا روٗم لیکھان، صوفیو اولیاء اللہو کھیوٚو ماز، أڑجہِ ترٛایَکھ پتھر، ہوٗنۍ چھِ کران لم لم۔ یہِ کوٚر ڈاکٹر اسرارن پیٖس ٹی وی یَس پٮ۪ٹھ۔ بیٚیہِ دوٚپنکھ تتٮ۪ن، دوٚپنکھ، بہٕ نسا وَنو نہٕ تِم الفاظ۔ ڈاکٹر اسرارن ووٚن یہِ پیٖس ٹی وی، ووٚننکھ کیٛاہ؟ دوٚپنکھ، مولانا روٗم دپان، یُس اصل علمُک شیٖرٕ اوس، شیٖرٕ، سُہ چیوٚو اولیاء، ملنگو، قلندرو، صوفیو تہٕ اولیاء اہل اللہو۔ یہِ أڑجہِ ترٛایَکھ پتھر۔ یِتھ پٲٹھۍ ہُمن أڑجن چھُ ہوٗن کران لم لم، یِتھے پٲٹھۍ چھِ یِم خۄشک مولوی کران ہورٕ اکھ لم لم، یورٕ بیٛاکھ لم لم۔ یہِ نا ووٚن اویس قادرین، یہِ چھُ مےٚ مٲلۍ دیُتمُت لیکھِتھ، یہِ چھُ مولانا روٗم لیکھان۔ تَمے دوٚپ، ییٚلہِ ہُہ شعر مانو، ہُہ شعر مانو، یہِ کیٛازِ مانو؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کانٛہہ مٲنۍتن یا متہٕ مٲنۍتن، اویس قادرین چھُ مولوی۔ ہاں؟ ژٕ چھُکھ سۭتۍ، یِمو ما ووٚن؟ کیٛاہ ووٚن مولانا روٗمن؟ دوٚپُن، اولیاء اللہ اللہ اولیاء۔ دوٚپُن، ہے، ژےٚ چھُے نہٕ پَتہٕے اولیاء کم گٔے؟ چھُنہ کُنہِ ساتہٕ وَنان کانٛہہ چھُ، اللہ اللہ۔ چھُنہ وَنان؟ أمۍ تہِ ووٚن، اولیاء، اللہ اللہ اولیاء۔ سیوٚدُے دوٚپُن، یعنی دیدۂ پیر، دیدۂ کبریا۔ دَپان، ییٚمۍ پیٖر سُنٛد دیٖدار کوٚر، تٔمۍ کوٚر خۄداے سُنٛد دیٖدار۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ سرینگرُک لڑکہٕ۔ یِژھ تہِ مجلس تام کرِ، اس نے دو بار نعرہ لگایا ہے، ایک عالی گام میں، ایک کالونی میں۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ نعرٕ لگاوان۔ بچہ تو چھوٹا ہے، عقل بہت بڑی ہے اس کی۔ یہ رکھو، یاد رکھو، اس کے ساتھ باتیں کرو تب سمجھ۔ امرِ فقیٖر کیٛاہ گوٚو؟ امرِ خۄداے۔ تی ووٚنُے مولانا روٗمن۔ مانُن چھُیا کِنہٕ نہ؟ بوزُن چھُیا کِنہٕ نہ؟ اتھ پٮ۪ٹھ چھُیا پژھ تھاوٕنۍ کِنہٕ نہ؟ اولیاء چھا کانٛہہ مانان کِنہٕ نہ؟ کیٛاہ ووٚن مولانا روٗمن؟ دوٚپُن، ہر کی پیٖرو ذاتِ حق را یک ندید، نئی مریدو، نئی مریدو، نئی مرید۔ وَن بڑِ۔ دوٚپُن، یُس نہٕ مانہِ، سٲری ؤنِو، یُس نہٕ مانہِ پیٖرس تہٕ خۄدایس اکھ۔ کتہِ چھُ؟ یہِ تصوف وَن ییٚتہِ۔ بہٕ چھُسے اَتھ تصوفس سۭتۍ، یُس علمدارن۔ ہُہ تہر وار، یہِ بہٕ حض کَرٕ بنٛد ییٚتہِ۔ بہٕ حض کَرٕ ییٚتہِ یِم، ییٚتہِ وَن اَصٕل تصوف جوانس۔ یُس أمِس پٔزۍ پٲٹھۍ سپرچوَلٹی ہایہِ۔ کِنہٕ نہ؟ دَپان، یُس نہٕ مانہِ پیٖرس تہٕ خۄدایس، نئے مریدو، نئے مریدو، نئے، یہ کہاں کا مرید ہے؟ کہاں کا مرید ہے؟ کہاں کا مرید ہے؟ بہٕ تہِ بوز، نہ، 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 ییٚمہِ ساتہٕ بہٕ پیٖر سُنٛد جسم بنیو خۄداے، اَتھ چھِ مےٚ وضاحت کٔرمٕژ واریاہن موضوعن منٛز، یہِ چھُ الگ موضوع، مگر بیٛاکھ شعر بوز مولانا روٗم سُنٛد، بوزکھا کِنہٕ نہ؟ کیٛاہ وَنان؟ اولیاء اللہ اللہ اولیاء، اولیاء اللہ اللہ اولیاء۔ یعنی دیدۂ پیر، دیدۂ کبریا۔ اگر نہٕ کرکٹرس سیلف کانفیڈنٹ آسہِ، وہ کھیل نہیں سکتا ہے۔ ہیٚکیٛاہ گِنٛدِتھ؟ اگر نہٕ لڑکہٕ سیلف کانفیڈنٹ آسہِ، یہِ ہیٚکیٛاہ میٹرک پیپر دِتھ؟ نہ، آز حض چھُ دپان سُہ پتہٕ پٔتھۍ کِنۍ تٔمِس پٮ۪نہٕ سۭتۍ۔ یِم آیہِ نا ٲسۍزیو کران، ہو۔ یہِ چھُ بلاے لگو۔ مےٚ کٔرمو راتھ تۄہہِ نصیحت۔ مےٚ دوٚپمو، پرٛٮ۪تھ کانٛہہ چھُ نوکری خٲطرٕ بناونہٕ آمُت۔ پتہٕ ووٚنُم مےٚ انٹرنیشنل لٹریچر مطابق، ییٚمِس انسانس کانٛہہ کٲم آسان گژھِ نا، زٲنۍزیو، یہِ چھُ اَمی کامہِ خٲطرٕ پٲدٕ آمُت کرنہٕ۔ پرٛٮ۪تھ کانٛہہ چھُنہٕ نوکری، پرٛٮ۪تھ کانٛہہ چھُنہٕ ڈاکٹر، تُہۍ چھِو ضوٚرتھ تُلان پانس ٹینشن۔ ہے، نوکری، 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 نوکری۔ جاوید صٲب گوٚم ناراض۔ عجب گوٚو پنُن پان خۄش لگُن، پسند گژھُن۔ تکبر گوٚو بیٚیہِ سٕنٛدِ نِش پنُن پان رُت باسُن۔ آوا سمجھ؟ دپان غزالی دانی، دپان تکبر تہٕ عجب، یِم چھِ زٕ بٮ۪مارِ۔ یِم کیٛاہ چھِ؟ دعانی، زٕ بٮ۪مارِ۔ کم بٮ۪مارِ؟ دپُس، اے غزالی، یِمن اگر یِمو نِش ہٮ۪کوا بٔلِتھ، یِم ما مارن؟ دپان مہلکانی، تکبر تہٕ عجب چھِ تِم زٕ بجہِ بٮ۪مارِ، یِمو سۭتۍ چھُنہٕ انسان اڈلیوٚک گژھان کینٛہہ، یِمو سۭتۍ چھُ ہلاک گژھان۔ ییٚلہِ تکبر بنیو کفرس تہِ سبب، گژھِ نا ہلاک؟ تکبر وٲلِس مول تہِ ناراض، موج تہِ ناراض، بیٚنہِ تہِ۔ ہُمِس یُس نرم چھُے نا، مول تہِ ہاے لگیو، بہٕ اوسَے ژےٚ پرٛاران۔ سُہ چھُ نا پرٛٮ۪تھ کٲنٛسہِ سۭتۍ کمپرومایز کران۔ بیٛاکھ دپان تٔمِس، ژٕ چھُکھ منافق۔ تٔمِس ما پتہ أمِس منٛز چھِ ندامت۔ أمِس منٛز چھِ، مےٚ ووٚن نا تۄہہِ، اتفاق گژھی نہٕ توٚتام، یوٚتام کیٛاہ آسہِ؟ تکبر گوٚو ختم۔ کیٛاہ لیکھان غزالی؟ دپان، والمتکبر والمعجب۔ دپان، ییٚلہِ وۄنۍ ژےٚ کٲنٛسہِ منٛز باسیووُے تکبر چھُ، نفرت مہٕ کرُس۔ Hate for sin, not sinner. گُناہ سۭتۍ نفرت کرو، گُناہ گار۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ بوٗزِو۔ دپان، والمتکبر والمعجب۔ دپان، ییٚمِس یہِ تکبر آسہِ تہٕ بیٚیہِ ییٚمِس یہِ عجب آسہِ۔ دپان، ییٚلہِ یِمن نفرت کرکھ تیٚلہِ کیٛاہ؟ دپان، سقیمان مریضان۔ دپان، یِمن چھُنہ دود، یِم چھِ دۄشوے بٮ۪مار۔ یِم چھِ دۄشوے۔ بٮ۪مارس کیٛاہ کرُن؟ علاج، دوا، خبر، خدمت، تاکہِ تٔمِس گژھِ یہِ دود۔ یِتھ پٲٹھۍ تَمہِ وقتُک چیف جسٹس قاضی القضات بابا داؤد خاکی لیکھان فتوا، لیکھان فتوا، کران تقریر، بادشاہ سُنٛد تہِ ساتھ۔ مگر سلطانِ کشمیرن کیٛاہ دوٚپُس؟ ژھۄپہٕ گوٚو ہُمہِ ساتہٕ۔ سلطان کھوٚت سوارِ۔ آیہِ لگہِ تتھ سوارِ کھسنس میانہِ سلطان۔ آیہِ ونٛزٕ یہِ چشمہٕ وُچھمُت چھُو نہٕ سلطان؟ مےٚ تہِ نہ چھُ وُچھمُت کینٛہہ تہٕ البتہ چھُس عرض کران تُہنٛدِس خدمتس منٛز، سلطان وُچھُن چھُ سہل۔ ییٚلہِ ژٕ کٔشِش کرکھ نا، کیٛاہ کرکھ؟ سلطان یی پانے۔ ارے ہم سے پوچھو یار، ہم سے پوچھو۔ اس گلی کا ہوا کیسا ہے؟ بادشاہ کُس کٔشیٖرِ؟ وٕچھِو، چھُنہ 20 ؤرین منٛز گوٚمُت ییٚتہِ سورُے ختم؟ تُہۍ چھِو دَپان، نہ حظ، نہ کِہیٖنۍ نہٕ۔ وٕچھِو، سلطان چھُ وننٕے بادشاہس، اصلی چھُ أمِس ناو حمزہ۔ أمۍ ووٚن نہٕ پانے پانس سلطان کینٛہہ، أمِس آو سرٹیفایڈ وننہٕ سلطان، یعنی بادشاہ کشمیر۔ بادشاہ؟ ہُہ گوٚو علمدار، أمِس تہِ ہیوٚر۔ سۄ گٔے علم۔ زونمُت گوٚو علمدارس تہِ ہیوٚر۔ اگرچہِ پیٖر چھُ علمدارٕے، مگر علمدارن دوٚپُس پانے۔ تَل سا زٕ وَندَے، بہٕ بیٚہمو، تَل سا یَتھ پٮ۪ٹھ پَر۔ لہرِ منٛز پَر، نہ لہرِ منٛز، مےٚ منٛز چھُ علمدار سُنٛد قسم چھُ۔ وَس تھوٚد۔ یِتھ پٲٹھۍ اوس ٲرۍ گام پوٚر۔ گوا گورس ژاٹھا ژھرو، تیُتھُے مےٚ ور دِتم دیو۔ جزاک اللہ۔ یعنی علمدارن کیٛاہ دوٚپ؟ دوٚپُن، گور چھِ وَنان اُستادَس۔ دوٚپُن، اُستادَس گوٚو ژاٹٕے برٛونٛہہ۔ خدایا، مےٚ تہِ یُتھُے۔ یہِ کٔمۍ ووٚن؟ ہے، تُہۍ چھِوا ییٚتہِ؟ کتھ چھو ونٕنۍ؟ دوٚپُس سلطانِ کشمیر بابا داوودِ خاکیَس، دوٚپُن، پیٖر، بہٕ کیٛاہ حض کرٕ؟ فرمونس، ژٕ کر سا لالا کٲم، ژٕ کر میٲنِس گُرِ سٕنٛزِ لگامہِ تھپھ۔ برونٛٹھ برونٛٹھ پکھ پامپرٕ مٔنٛزۍ پایدل۔ بہٕ پکے سوارِ۔ یہِ چھُنہٕ تکبرس علاج گژھان ہنگہٕ منگہٕ۔ یہِ گژھِ شیٚشتٕر کھسُن کھاروانس پٮ۪ٹھ۔ اگر نہٕ شیٚشتٕر کھاروان کھوٚت، وتہِ پٮ۪ٹھ تھوتن، لوٚگ ٹھُکُر تہٕ لوٚگ کھۄرس، لوٚگ دب تہٕ لوٚگ کلس۔ کھل تہٕ سیٖکھ دیوارس منٛز مکانس أنٛدۍ أنٛدۍ، ییٚمۍ تھپھ کٔر پیٚٹھۍ کِنۍ تہٕ سیٚدیوس تھپھ۔ مگر ییٚلہِ یہِ شیٚشتٕر کھاروان چھُ کھسان، آہا ہا ہا ہا، یہِ چھُ اتھ تیوٗت نرماوان، یہِ کھارس خۄش چھُ گژھان، تہِ چھُس بناوان۔ تُہۍ چھِوا ییٚتہِ؟ أنٛدر ما کھٔژ؟ یہِ اوس شمس فقیٖرٕے، پران ما چھُس؟ 15 دۄہن بیوٗٹھ یِتھ پٲٹھۍ، 15 دۄہن بیوٗٹھ یِتھ پٲٹھۍ۔ کُرسی کر تھاو۔ 15 دۄہن بیوٗٹھ یِتھ پٲٹھۍ۔ امرتسر بیوٗٹھ پننِس پیٖر سٕنٛدِس دربارس نیٚبرٕ کنہِ۔ 15 دۄہہِ چھُ ونان پیٖر یِمن أنٛدرٕ کنہِ، نیٚبرٕ کنہِ چھُ محمد صدیق آمُت کٲشُر، أمِس کٔرِو آلو۔ یورٕ ژاو 15 دۄہہِ محمد صدیق اندر، اورٕ درٛاو شمس فقیٖر بٔنِتھ۔ مگر شوق کوٚت اوسُس؟ ییٚتہِ پٮ۪ٹھ گوٚو پایدل کوٚت؟ تتہِ دوٚپُس، پیٖر چھُے گوٚمُت لاہور۔ تتہِ ووت لاہور۔ وُچھ طلب، وُچھ طلب، وُچھ۔ لاہور تہِ گوٚو، سُے درٛاو واپس۔ تتہِ پٮ۪ٹھ واپس ووت کوٚت؟ امرتسر۔ تہٕ اتہِ دِتُن 15 دۄہ۔ أسۍ چھِ تمہِ بڈگامِکۍ ییٚتہِ شمس فقیٖر چھُ۔ فخر چھُوا؟ أسۍ چھِ تمہِ بڈگامِکۍ ییٚتہِ شاہ غفوٗر چھُ۔ فخر چھُوا؟ أسۍ چھِ تمہِ بڈگامِکۍ ییٚتہِ صمد میٖر دفن چھُ۔ فخر چھُوا؟ اور سنو، أسۍ چھِ تمہِ بڈگامِکۍ ییٚتہِ کٔشیٖرِ ہُنٛد علم بردار علمدار چھُ۔ کتھ چھا سمجھ یِوان؟ یہِ چھُ تکبر وول بٮ۪مار۔ کیٛاہ چھُ زُبان دے؟ یہِ چھُ، یُس أمِس عجب آسہِ، خود پسند آسہِ، یہِ کیٛاہ چھُ؟ أمِس کیٛاہ کرُن؟ اتھ کُس کرِ ساروی کھۄتہٕ زیادٕ علاج؟ ؤنِو بڑِ۔ کیٛازِ؟ تکبر چھُ حالت، یہِ کتہِ؟ بیٚیہِ چھَنہٕ بعض اوقات پانس آسان پتہٕے مےٚ چھُ تکبر۔ سمجھ آوا کِنہٕ نہ؟ اس لیے کرو اتھ پٮ۪ٹھ اختتام۔ فرماوان جناب رسول اللہ، لا يدخل الجنة، سُہ گژھِ نہٕ جنتس دٲخل، من كان في قلبه مثقال حبة من خردل من كبر۔ مثقال خردل، بہٕ چھُس تۄہہِ کُنہِ ساتہٕ، یہِ چھُ عربی پٲٹھۍ خردل، عربی پٲٹھۍ، بہٕ چھُس تۄہہِ کُنہِ ساتہٕ ہاوان، یہِ کیٛاہ چھُ میانہِ شہادت چہِ اونٛگجہِ پٮ۪ٹھ صفہِ، سُہ گوٚو تھوٚد۔ یُتُے ذرٕ پیوٗنٛت یُس تۄہہِ اَتھِ یِیہِ، اَتھ چھِ وَنان مثقال ذرہ عربیَس منٛز۔ یَتھ حدیثس منٛز فرموو ٹٲٹھۍ نبیَن، ییٚمِس اَتھ ذرس برابر تکبر آسہِ دِلس منٛز، سُہ گژھِ نہٕ جنتس منٛز۔ شاباش، شاباش، سُہ گژھِ نہٕ۔ ناراض گٔژھۍزیو نہٕ، ناراض گٔژھۍزیو نہٕ۔ تۄہہِ آسِوٕ یہِ حدیث بوٗزمُت تہِ، مگر مےٚ چھِ بدل کتھ کرٕنۍ۔ أتھۍ سۭتۍ فرماوان حضور، فرماوان، ولا يدخل النار من كان في قلبه مثقال حبة من خردل من إيمان۔ ییٚمِس أتھۍ ذرس برابر ایمان آسہِ، سُہ گژھِ نہٕ جہنمس منٛز۔ ییٚمِس أتھۍ ذرس برابر تکبر آسہِ، سُہ گژھِ نہٕ۔ ییٚمِس أتھۍ ذرس برابر ایمان آسہِ، سُہ گژھِ نہٕ۔ عٲلمو تُج وۄٹھ۔ عٲلِم چھُ آسان انجینئر۔ یِتھ پٲٹھۍ انجینئر چھُ زٔمیٖن ہٕنٛدِ شِکمہٕ منٛز انان سۄن کٔڑِتھ، یِتھے پٲٹھۍ چھُ عٲلِم انان حدیث منٛز لال کٔڑِتھ۔ عٲلمو دوٚپ، دوٚپُکھ، ہے، ییٚمِس یتھ ذرس برابر تکبر، سُہ گژھِ نہٕ جنتس۔ ییٚمِس اتھ ذرس برابر ایمان، سُہ گژھِ نہٕ جہنمس۔ عٲلمو دوٚپ، کچھ راز کی بات ہے۔ تکبر تہِ ذرٕ برابر، ایمان تہِ ذرٕ برابر، ہُہ نہٕ جہنمس، ہُہ نہٕ جنتس، یہِ کیٛاہ مسلہٕ؟ عٲلمو دوٚپ، بھائیو، بات سمجھو، تکبر ہی کفر ہے اور ندامت ہی ایمان ہے۔ تکبر ہی، ندامت ہی۔ تمے چھُ علماءن اتفاق۔ دپان اگر کٲنٛسہِ ہٕنٛدِس دِلس، یہِ چھِ اکھ شرح، دوٚیِم شرح بوٗزِو۔ دپان اگر کٲنٛسہِ ہٕنٛدِس دِلس منٛز ذرہ برابر تکبر، یوٚتام نہٕ خدا ییٚمِس جنتس ترٛاونہٕ برونٛٹھ چھلہِ، توٚتام دِیَس نہٕ جنتس اژنہٕ کینٛہہ۔ گۄڈٕ کرٮ۪س صاف، کمہِ نِشہِ؟ کمہِ نِشہِ؟ جوانو، یِم چھِ 20 ؤری، 30 ؤری، 15 ؤری، کیازِ واتناوو أسۍ بُزرگس تکلیف؟ کیازِ واتناوو کمزورس تکلیف؟ کیازِ کرو تکبر؟ یہِ چھُ لۄکچار نبہٕ نار۔ نب گوٚو آسمان، نار گوٚو وُزملن۔ یوں آئی، یوں چلی گئی۔ یہِ جوانی، اویس قادری۔ کتہِ چھُ وضو؟ کتہِ چھُ وضو؟ نرِ وٕچھ میانہِ۔ کتہِ؟ کیُتھ؟ بیٚیہِ 2 ؤری گژھن۔ 34 تام، مےٚ چھُ پوٚرمُت، 34 تام چھُ جوان کھسان۔ 34 پٮ۪ٹھ چھُ جوان وسان۔ شُرُے چھُ آسان یہِ 10 ؤرین۔ یِم کٔژ تام ؤری چھِ جوانی ہٕنٛدۍ یِوان۔ اگر جوانی، تَمے ؤنِو علامہ اقبالن، دَپیون زمانہٕ چھُ خراب، بہٕ چھُسے خدایس منٛگان چٲنۍ جوانی گژھِ بے داغ روزٕنۍ۔ علامہ اقبالن ؤنِو، چٲنۍ جوانی گژھِ روزٕنۍ۔ یِم چھِ جوانی ہٕنٛدۍ کٔژ تام ؤری، اگر أسۍ اتھ منٛز ندامتس منٛز روزو، پتہٕ چھُ عمرِ عٲش، ییٚتہِ تہِ عٲش، اتہِ تہِ عٲش تہٕ تتہِ تہِ عٲش۔ مگر انقلاب کتھ منٛز؟ سُدھرو کتھ منٛز؟ سنبھلو کتھ منٛز؟ ہدایت کتھ منٛز گژھِ؟ چھُوا تیار انشاءاللہ؟ ساروی کھۄتہٕ زیادٕ کتھ چھِ کرٕنۍ صفٲیی؟ دِلس منٛز چھُ حسد تہِ، کینہٕ تہِ، عناد تہِ، بغض تہِ، حرصِ دُنیا تہِ۔ مگر ساروی کھۄتہٕ گۄڈٕ کیٛاہ کرُن اتہِ صاف؟ کۄس حالت؟ کۄس حالت چھِ مٹاوٕنۍ؟ تکبر۔ تکبر۔ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ دٔپِو تُہۍ، ژٕ کیٛازِ حظ یوٗت دِوان پیٖرس پٮ۪ٹھ زور؟ پیٖرٕے مِٹایہِ۔ بوز یارا، پوٚز ہا ؤنۍ زِ میانہِ کنہِ ہا چھُے خۄدا۔ ژٕ چھُکھ یتھ ماحولس منٛز بسان۔ أزیُک جوان چھا مولوی سٕنٛز کتھ مانان؟ ونو، اگر تٔمِس منس لٔج تہٕ لٔج، اگر نہٕ لٔجِس، مولویس رٹنو سۭتھی کتھ کرُن۔ ییٚمِس مولویس جوان رٹہِ تہٕ کمنٹ کرٮ۪س لیکھ، سُہ مولوی ہیٚکہِ أمِس تکبر نِش صاف کٔرِتھ؟ ہیٚکہِ سا کٔرِتھ؟ وۄنۍ دَپہٕ ہا مولویَس، بہٕ چھُس ظٲہِر مولوی سٕنٛز کَتھ کَران، پرٛٮ۪تھ کانٛہہ مولوی چھُنہٕ اَمہِ آیہِ۔ ظٲہِر مولوی، ظٲہِر مولویَس پرٛژھ، دَپُس، مےٚ حظ گوٚژھ تکبرٕچ حالت صاف گژھٕنۍ۔ سُہ دَپی، مےٚ چھُے پانَس، ژےٚ کیٛاہ کَرے؟ چھا کِنہٕ نہ؟ وۄنۍ کوٚت گٔژھِو؟ نیٖتون ڈاکٹر، نیٖتون تُہۍ یہِ حظ یہِ کانٛہہ تہِ ٹیٖچر، لیکچرر، پروفیسر۔ پوٚز ؤنۍزیو، یَژھان چھا؟ ہاں؟ اگر یَژھُن گژھِ۔ پروفیسر صٲبس، حضرت، مےٚ کٔژ تو گوٚبرٕ مےٚ پانس، بہٕ دپان، ہُہ لایہِ نہٕ ہُہ لیکچرر مےٚ نِش کِہیٖنۍ، تہٕ ژےٚ کیٛاہ کرے؟ ہاں؟ ہاں؟ بہٕ ما غلط ونان؟ وۄنۍ کوٚت گژھو؟ ضروٗری چھُ تٔمِس نِش گژھُن، ییٚمِس کھوژو۔ ییٚمِس ضروٗری چھُ تٔمِس گژھُن، ییٚمِس پٮ۪ٹھ ییٖژ نظر آسہِ، اگر یہِ زبٲنۍ کُن کرِ، تتھ گژھِ فیکون۔ اگر یہِ زبٲنۍ، تتھ گژھِ، چھُنہ وۄنۍ تٔمۍ سٕے نِش گژھُن؟ چھُنہ گژھُن؟ سُے کرِ اتھ علاج۔ سُہ کیٛاہ کرِ؟ تھٲیتو نظر۔ گوٚو أکِس عظیٖم بُزرگس نِش دیوبندی علماء کوٚرمُت کوٹ، شیخ ژکھ۔ أمۍ کٔرٕس نظرا، دوٚپنس، دود لوٚبمَے۔ یِم پٔژھۍ آسنَے یوٚت یِوان، یِہِنٛدۍ بوٗٹ ٲسۍ تھاوان سنٛبھٲلِتھ۔ یِہِنٛدۍ بوٗٹ ٲسۍ تھاوان۔ یہِ لوٚگ بوٗٹ سنٛبھالنہِ اَکہِ دۄہ تہِ دۄیہِ، ترٛیٚیِمہِ دۄہ۔ یہِ گژھان گرٕ تہٕ پرٛٮ۪تھ کانٛہہ لۄکُٹ بوٚڑ، السلام علیکم۔ السلام علیکم۔ یہِ چھُنہ کٲنٛسہِ ہٕنٛدِس حُکمس اثر۔ امرِ فقیٖر گوٚو امرِ خۄداے۔ تصوف بوز، تصوف۔ امرِ فقیٖر کیٛاہ گوٚو؟ امرِ خۄداے۔ تی ووٚنُے مولانا رومن۔ مانُن چھُیا کِنہٕ نہ؟ بوزُن چھُیا کِنہٕ نہ؟ اتھ پٮ۪ٹھ چھُیا پژھ تھاوٕنۍ کِنہٕ نہ؟ اولیاء چھا مانان کِنہٕ نہ؟ کیٛاہ ووٚن مولانا رومن؟ دوٚپُن، ہر کی پیرو ذاتِ حق را یک ندید، نئی مریدو، نئی مریدو، نئی مرید۔ ون بڑِ۔ دوٚپُن، یُس نہٕ مانہِ، سٲری ؤنِو، یُس نہٕ مانہِ پیٖرس تہٕ خۄدایس اکھ۔ کتہِ چھُ؟ یہِ تصوف وَنہٕ ییٚتہِ۔ بہٕ چھُسے اَتھ تصوفَس سۭتۍ، یُس علمدار۔ ہُہ تھاو ہُہ تہر وہر، یہِ بحث کر بنٛد ییٚتہِ۔ بحث کر ییٚتہِ یِم، ییٚتہِ وَن اصل تصوف جوان، یُس أمِس پٔزۍ پٲٹھۍ سپرچوَلٹی ہایہِ۔ کِنہٕ نہ؟ دَپان، یُس نہٕ مانہِ پیٖرس تہٕ خۄدایس، نہیں مریدو، نہیں مریدو، نہیں۔ یہ کہاں کا مرید ہے؟ کہاں کا مرید ہے؟ کہاں کا مرید ہے؟ بہٕ تہِ بوز، نہ، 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 ییٚمہِ ساتہٕ بہٕ پیٖر سُنٛد جسم بنیو خۄداے، اَتھ چھِ مےٚ وضاحت کٔرمٕژ واریاہن موضوعن منٛز، یہِ چھُ الگ موضوع، مگر بیٛاکھ شعر بوز مولانا روم سُنٛد، بوزکھا کِنہٕ نہ؟ کیٛاہ وَنان؟ اولیاء اللہ اللہ اولیاء، اولیاء اللہ اللہ اولیاء۔ یعنی دیدۂ پیر، دیدۂ کبریا۔ بوز، ییٚلہِ اہل حدیث برادری پرِ ممبرس پٮ۪ٹھ مولوی صٲب، مولانا روم حض لیکھان یِتھ پٲٹھۍ، مےٚ نِش چھُ مثال موٗجوٗد، مےٚ چھُ ریکارڈ تھوٚومُت کٔرِتھ۔ ڈاکٹر اسرارن پوٚر پیٖس ٹی وی یس پٮ۪ٹھ مولانا روم سُنٛد شعر۔ سُہ شعر کیٛاہ پوٚرُن؟ دوٚپُن مولانا روم لیکھان، صوفیو اولیاء اللہ کھیوٚو ماز، أڑجہِ ترٛایَکھ پتھر، ہوٗنۍ چھِ کران لم لم۔ یہِ کوٚر ڈاکٹر اسرارن پیٖس ٹی وی یس پٮ۪ٹھ۔ بیٚیہِ دوٚپنکھ تتٮ۪ن، دوٚپنکھ، بہٕ نسا وَنو نہٕ تِم الفاظ۔ ڈاکٹر اسرارن ووٚن یہِ پیٖس ٹی وی، ووٚننکھ کیٛاہ؟ دوٚپنکھ، مولانا روم دپان، یُس اصل علمُک شیٖرٕ اوس، شیٖرٕ، سُہ چوٚو اولیاء، ملنگو، قلندرو، صوفیو تہٕ اولیاء اہل اللہ۔ یہِ أڑجہِ ترٛایَکھ پتھر۔ یِتھ پٲٹھۍ ہُمن أڑجن چھُ ہوٗن کران لم لم، یِتھے پٲٹھۍ چھِ یِم خۄشک مولوی کران ہورٕ اکھ لم لم، یورٕ بیٛاکھ لم لم۔ یہِ نا ووٚن اویس قادریَن، یہِ چھُ مےٚ مٲلۍ دیُتمُت لیکھِتھ، یہِ چھُ مولانا روم لیکھان۔ تَمے دوٚپ، ییٚلہِ ہُہ شعر مانو، ہُہ شعر مانو، یہِ کیٛازِ مانو؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کانٛہہ مٲنۍتن یا متہٕ مٲنۍتن، اویس قادریَن چھُ مونمُت۔ ہاں؟ ژٕ چھُکھ سۭتۍ، یِمو ما ووٚن؟ کیٛاہ ووٚن مولانا رومن؟ دوٚپُن، اولیاء اللہ اللہ اولیاء۔ دوٚپُن، ژےٚ چھُے نہٕ پَتہٕ اولیاء کم گٔے؟ چھِنہ کُنہِ ساتہٕ وَنان کانٛہہ چھُ اللہ اللہ۔ چھِنہ وَنان؟ أمۍ تہِ ووٚن، اولیاء، اللہ اللہ اولیاء۔ سیوٚدُے دوٚپُن، یعنی دیدۂ پیر، دیدۂ کبریا۔ دَپان، ییٚمۍ پیٖر سُنٛد دیٖدار کوٚر، تٔمۍ کوٚر خۄداے سُنٛد دیٖدار۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ سرینگرُک لڑکہٕ، یِژھ تہِ مجلس تام کرِ، اس نے دو بار نعرہ لگایا ہے، ایک عالی گام میں، ایک کۄلگوم۔ یہِ چھُنہٕ ہنگہٕ تہٕ منگہٕ نعرٕ لگاوان۔ بچہ تو چھوٹا ہے، عقل بہت بڑی ہے اس کی۔ یہ رکھو، یاد رکھو، اس کے ساتھ باتیں کرو تب سمجھ آئے۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تو دوستو، اصل علاج چھُ أمۍ سٕے نِش۔ ییٚلہِ أمِس چھُنہ گۄڈٕ کھوژان یہِ۔ یہِ چھُ أمِس دَپان گۄڈٕنیتھٕے، یِتھ پٲٹھۍ مولانا اشرف علی تھانوی لیکھان، مجھے کہنے دو۔ کُس لیکھان؟ عظیم عالم۔ کیٛاہ لیکھان؟ کیٛاہ لیکھان؟ ہو، بوزو۔ مےٚ چھُ تصوف کرُن بیان، تصوف۔ روحِ اسلام چھُ تصوف، روحِ دین چھُ تصوف۔ پیار، محبت، امن، آشتی، قدر، عزت، انسانی رواداری، یہِ چھُ سورُے کیٛاہ؟ تصوف۔ تھانوی صٲب لیکھان، دپان، یُتھ نہٕ پیٖرٕ سٕنٛدِ ژھایہِ پٮ۪ٹھ کھۄر پیٚیہِ۔ سبحان اللہ۔ تھانوی صٲب لیکھان، یُتھ نہٕ پیٖرٕ سٕنٛدِ ژھایہِ پٮ۪ٹھ کھۄر پیٚیہِ۔ بتاو۔ گوٚو ییٚلہِ پیٖر آسہِ، اتٮ۪ن چلہِ سا کینٛہہ؟ یِہوٚے کیٛاہ چھُ تکبر وَدان۔ یِہوٚے چھُ تکبر وَدان۔ چھُنا؟ یِہوٚے چھُ تکبر۔ بس مرشد۔ دوستس دپیوم، کیٛاہ گٔے دوستی؟ تٔمۍ دوٚپ، مال جان کرُن پے۔ از کرو جوانو أتھۍ پٮ۪ٹھ اختتام۔ گوٚو جنتس اَسہِ نہٕ سُہ، ییٚمِس منٛز ذرا برابر۔ گوٚو کُفرٕے چھُ، تکبرٕے چھُ، پرٛٮ۪تھ کُنہِ گۄناہس بُنیاد۔ یہِ چھِ حالت، یہِ کتھ، یہِ گژھِ گژھٕنۍ۔ سمجھ آوا؟ اتھ واریاہ علاج، بوٚڑ علاج کُس؟ بوٚڑ علاج کُس؟ تمے تہِ ووٚن علامہ اقبال۔ أتھۍ پٮ۪ٹھ کرو اختتام از۔ کیٛاہ ووٚن ڈاکٹر صٲب؟ دوٚپُن، وہ سحر جسے لرزتا ہے شبستانی وجود، بندے مومن کی اذاں سے ہوتی ہے پیدا۔ علمدارن کیٛاہ ووٚن؟ پتہٕ پتہٕ پکہٕ ہا صاحب دردس۔ دٲدِس کٔرِم سُے داروٕے۔ خدایا، ییٚمِس اَسہِ منٛز مُرشِد میلیومُت چھُ، تس پوشناو، تس تھاوُن مہربان، تس دِس خدمت کرنُک توفیق۔ ییٚمِس تہِ چھُ، تس دِ طلب، تس تہِ سوزُن۔ وما علينا إلا البلاغ المبين برحمتك يا أرحم الراحمين۔